حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. والصلاة والسلام على النبي الأمي المكي الهاشمي القرشي المدني السيد البهي والسراج المضيء نقطة دائرة الوجود صاحب المقام المحمود وصاحب الوقار والسكينة المدفون بأرض مدينة العبد المؤيد والمصطفى الأمجد والرسول المسدد أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الغر الميامين المنتجبين الأكرمين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الله على أعدائهم وقتلتهم وغاصبي حقوقهم ومنكري فضائلهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، فقد قال سبحانه تبارك وتعالى في محكم كتابه المبين وفرقانه المتين، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. قد جاءكم من الله نور وكتاب مبين. سلام. اللهم صل على محمد وآل محمد. إلهي، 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 وسيدي ومولاي وربي، إلهي أسألك بحق فاطمة وأبيها وبعلها وبنيها والسر المستودع فيها. أسألك أن تصلي على محمد وآل محمد. خداوندا، بجاه محمد و آل محمد سون سمُن تھاو قبول۔ آمین۔ فرش عزاہس پٮ۪ٹھ سون بِہُن خدا تھاو، پروردگارا، یہِ تھاو مستجاب۔ آمین۔ سٲنۍ دِل کر منور بنور ایمان۔ آمین۔ پروردگارا، ایمان کامل کر اسہِ عطا۔ آمین۔ پروردگارا، بجاه محمد و آل محمد پرچم اسلامس کر بلندی عطا۔ آمین۔ لشکر اسلامس کر فتح و نصرت عطا۔ آمین۔ مجاہد اسلامن کر کامیابی عطا۔ آمین۔ پروردگارا، بجاه محمد و آل محمد دشمنان اسلام، اسلامس خلاف، قرآنس خلاف سازش کران، منصوبہٕ بناوان، عزاداری خلاف، خداوندا، اگر قابل ہدایت کرُکھ ہدایت نصیب، آمین۔ اگر نہٕ قابل ہدایت، تِہنٛدِ شر نِش مسلمان تہٕ عزادار محفوظ۔ آمین۔ خداوندا، تِہنٛد تمام منصوبہٕ جات کر نیست نابود، تِہنٛد پلان کر تہس نہس۔ پروردگارا، مظلومین کرُکھ از چنگِ ظلم آزاد۔ آمین۔ خداوندا، بجاه محمد و آل محمد، پروردگارا، سون آیات عظام، مراجع کرام، علماء عالم، خاص طور رہبر معظم حضرت آیت اللہ خامنہ ای، حضرت آیت اللہ سیستانی تھاوُکھ مؤید منصور، دشمن کر مخذول منکوب، سون دعا کر مستجاب۔ خداوندا پروردگارا، توفیق دِتُکھ پروردگارا فرش عزاہس پٮ۪ٹھ یِنُک۔ پروردگارا، صحیح تہٕ حقیقی عزاداری برپا کرنُک توفیق کر اَسہِ عطا۔ آمین۔ خداوندا، پٔزۍ پٲٹھۍ امام حسین علیہ الصلوۃ والسلام عزاداری برپا کرنُک توفیق کر اَسہِ عطا۔ آمین۔ خداوندا، مشکلات منٛز چھِ تِہنٛدۍ مشکلات کر آسان۔ آمین۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ آمین۔ بحق باب الحوائج ابی الفضل عباس، باب الحوائج جناب زینب، ییٚمِس سادات مومنین مومنات یۄس یہِ حاجت گژھِ روا۔ آمین۔ زارن نام حاجات تھاو روا۔ آمین۔ تِمو چھُ دعا کوٚرمُت، تِہنٛدۍ دینی دُنیاوی حاجات تھاو روا۔ آمین۔ خداوندا، بیمارن کر شفای کلی عطا۔ آمین۔ مد نظر چھِ بیمار، ہسپتالس منٛز چھِ بیمار، یِمو تِمو چھُ دعا کوٚرمُت۔ خداوندا، تِمن سارنٕے بیمارن، بیٚیہِ أمِس بیمار چھُ دہلی منٛز، خداوندا، تٔمِس کر شفای کلی عطا۔ آمین۔ خداوندا، سانٮ۪ن ظٲہری بٲطنی دادٮ۪ن کر دوا۔ آمین۔ سانٮ۪ن ظٲہری بٲطنی بدمرضن کر شفا۔ آمین۔ خداوندا، سون دعا کر مستجاب۔ آمین۔ صاحبان نظرن کر نظر قبول۔ آمین۔ خداوندا، بجاہ محمد و آل محمد پروردگارا، یِم دامے درمے سخنے قلمے نوم شعائر اللہ زن تھاونہٕ خٲطرٕ کوٗشش چھِ کران، خداوندا، تِہنٛز سعی تھاو مشکور۔ آمین۔ تِمن کر اجر جزیل عطا۔ آمین۔ تِمن حضارن کر اجر جزیل عطا۔ آمین۔ ییٚمہِ سادات مومنین مومنات عزادارن تانۍ سٲنۍ آبا و اجداد، اسلاف، استاد، ذاکرین، واعظین، پسکان، مرثی خوان، نوحہ خوان، خداوندا، یِم تہِ دُنیا درٛاے، سٲنۍ اساتذہ، سٲنۍ والدین، تِمن ہٕنٛز پروردگارا سارنٕے سوز تِمن پٮ۪ٹھ رحمت۔ آمین۔ قبر کر پُرنوٗر، یوم روح کر مسرور۔ بحق اللهم صل على محمد۔ اولاً خلاق کائنات پروردگار عالم سُنٛد چھُ کروڑ حمد و ثنا شکر، ییٚمۍ الحمدللہ چھِ توفیق عنایت کوٚر کہِ یَتھ عزاداری سلسلس وابستہٕ سٲری۔ الحمدللہ فرش عزا ترٛووُ تۄہہِ، فرش عزا آو بِچھاونہٕ تۄہہِ تشریف۔ بہرحال کہِ یہِ عزاداری، یہِ ماتمداری، یہِ ساروی کھۄتہٕ بوٚڑ اکھ سرمایہِ چھُ، یہِ چھُ امانت اَسہِ۔ یہِ چھُ جناب زینب سُنٛد امانت، یہِ چھُ جناب سجاد علیہ الصلوۃ والسلام سُنٛد امانت۔ لہذا بہرحال اَمیُک احترام، اَمیُک تعظیم، اَمیُک اکرام گژھِ مسجد منٛز روزُن۔ اور الحمدللہ، آز چھُ گۄڈٕنیُک شب، یُس زن پروردگار عالمن اَسہِ توفیق دیُت اَتھ مدرسس منٛز، یُس مدرسہ امام حسین چھُ، اَتھ یونیورسٹی منٛز، یُس امام حسین علیہ الصلوۃ والسلام یونیورسٹی چھِ، اَتھ منٛز داخلہٕ سپدنُک اَسہِ توفیق دیُتُن، اَتھ پٮ۪ٹھ کوٗتاہ تہِ شُکر کرو، تَتھ پٮ۪ٹھ شُکر گژھِ نہٕ ادا کینٛہہ۔ صلوات پٔرِو بر محمد و آل محمد۔ عزیزان گرامی، بہٕ چھُس بہرحال تُہُنٛد شُکر گُزار کہِ تُہۍ چھِو مےٚ حقیٖرس، کم علمس، سمجھے تِم کینٛہہ الفاظ، یِم ٹوٹے پھوٹے الفاظن منٛز کینٛہہ مطالب سماعت کران آسان، الحمدللہ، مرتب قبول انشاءاللہ۔ تو عزیزان گرامی، خلاق کائنات پروردگار عالم قرآن پاکس منٛز ارشاد فرماوان، قد جاءکم، تۄہہِ نِش ہسا آو۔ کیٛاہ آو تۄہہِ نِش؟ نور۔ نور ہسا آو تۄہہِ نِش، وکتاب مبین، بیٚیہِ ہسا آو تۄہہِ نِش روشن، واضح، چمکدار کتاب۔ یِم زٕ چیٖز ہسا آے تۄہہِ نِش۔ کٕہٕنٛدِ طرفہٕ آے، کتہِ پٮ۪ٹھ آے؟ پروردگار عالم سٕنٛدِ طرفہٕ۔ یعنی گویا یِم چھِ بٔڑ بارٕ ہدیہٕ زٕ أکِس بنی نوع انسانس، بٔڑ بارٕ ڈالہِ زٕ، اکھ نوٗر بیٚیہِ کتاب۔ کیازِ؟ انسان سٕنٛز کامیٲبی پروردگار عالم، انسان گوٚژھ کامیاب گژھُن۔ نوٗر کیازِ؟ اَمے اعتبار کہِ ییٚمہِ ساتہٕ أسۍ، اگر کٲنٛسہِ نِش کۭژاہ بہتریٖن کِتاب آسہِ، یہِ کِتاب نوٗر گوٚو، پتہٕ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ لہذا اَتھ کِتابہِ سۭتۍ چھُ یہِ نوٗر تیوٗتاہ ضروٗری۔ یقیناً اگر غور کرو أسۍ، نوٗر چھُنہٕ کِتابہِ محتاج، مگر کِتاب چھِ اَتھ نوٗرس محتاج۔ اکھ صلوات پٔرِو بر محمد۔ سُہ نعمت یۄس پروردگار عالمن انسانس عطا کرِ، بیٚیہِ ونان، قد جاءکم، تۄہہِ نِش ہسا آیہِ یِم زٕ نعمتہٕ۔ لہذا یِمن ہٕنٛز معرفت چھِ ضروٗری، یِمن ہٕنٛز حقیقت معلوم کرٕنۍ چھِ ضروٗری، تاکہِ انسان گژھِ تتھ کمالس واتُن، یتھ کمالس پروردگار عالم چھُ یژھان أمِس واتناوُن۔ مگر یقیناً اتھ چھُنہٕ کٕہٕنۍ شک، عزیزان گرامی، ساروی کھۄتہٕ بوٚڑ نعمت نوٗر بیٚیہِ یہِ کِتاب۔ لہذا کِتاب تہِ چھِ پرٛزناوٕنۍ، نوٗر تہِ چھِ پرٛزناوُن۔ الحمدللہ، نوٚم ایام، نوٚم دۄہ چھِ اَمے خٲطرٕ کہِ اتھ منٛز چھُ نوٗر تہِ، اتھ منٛز چھِ کِتاب تہِ۔ پٔرِو صلوات بر محمد۔ یہِ کۄس کِتاب چھِ، یہِ چھِ اَسہِ معلوٗم کرٕنۍ۔ دُنیاہَس منٛز چھِ خبر کۭژاہ کِتاب، مگر یہِ کۄس ییٖژ اہم کِتاب چھِ، عزیزان گرامی، اتھ چھُنہٕ کٕہٕنۍ شک۔ الحمدللہ، أسۍ چھِ مُسلمان۔ اَسہِ یِتھ پٲٹھۍ پروردگار عالمس پٮ۪ٹھ ایمان تھاوُن چھُ وٲجِب اور ضروٗری تہٕ لازم، یِتھے پٲٹھۍ چھُ ایمان تھاوُن سرور کائنات جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھ واجب تہٕ لازم، تِتھے پٲٹھۍ قیامتس پٮ۪ٹھ واجب تہٕ لازم ایمان تھاوُن، تِتھے پٲٹھۍ تتھ کِتابہِ پٮ۪ٹھ یۄس پروردگار عالمن نازل کٔر اور سٲنِس پیغمبر صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ نازل کٔرٕن، یتھ أسۍ قرآن مجید چھِ ونان، یتھ أسۍ قرآن پاک چھِ ونان۔ یقیناً یہِ کۭژاہ بٔڑ نعمت چھِ، یہِ کۭژاہ عظیٖم نعمت چھِ انسان سٕنٛدِ خٲطرٕ۔ ذرا کرو احساس یتھ گۄڈٕنِچ مجلس منٛز، چنانچہ خلاق کائنات پروردگار عالم أتھۍ قرآن پاکس منٛز أکِس سوٗرس منٛز، یتھ سورہ رحمان ونان، یتھ زن سٲنۍ پیغمبرن ووٚنمُت چھُ عروس القرآن، یعنی سورہ رحمان کیٛاہ سا گوٚو؟ یہِ ہسا گوٚو قرآنٕچ مہرِنۍ۔ یِتھ پٲٹھۍ سورہ یاسینس چھِ یِوان وننہٕ قلبِ قرآن، سورہ یاسین کیٛاہ سا گوٚو؟ یہِ ہسا چھُ قرآنُک دِل۔ تہٕ سورہ یاسین چھُ قرآنُک دِل۔ یِتھے پٲٹھۍ چھُ سورہ رحمان عروس القرآن۔ اتھ سورہ رحمانس منٛز چھُ پروردگار عالم أمِس انسانس تہِ تہٕ جناتن تہِ، کیازِ مکلف چھِنہٕ صرف انسانٕے یوت کینٛہہ، یِتھ پٲٹھۍ تُہۍ مکلف چھِو، مکلف معنی گوٚو ییٚمِس پروردگار عالم سٕنٛدِ طرفہٕ کانٛہہ ذمہٕ دٲری آسہِ آمٕژ عطا، اختیٲری ذمہٕ دٲری۔ اَسہِ چھِ ماشاء اللہ دُنیاہَس منٛز یِم تہِ مخلوقات چھِ، یِمَن چھُ پروردگار عالمن پَنٕنۍ ہدایت کوٚرمُت، تَتھ چھِ ہدایت تکوینی وَنان۔ نہ یِتھ پٲٹھۍ اسلٲمی مثلاً کہِ اِنسانَس چھُ حُکُم، یہِ کر سا، ہُہ مہٕ کر، یَپٲرۍ پَکھ سا، ہُپٲرۍ مہٕ پَکھ، پوٚز وَن سا۔ مثلاً یِم احکام الہی چھِ، یِم چھِنہٕ صرف اِنساننٕے یوت کینٛہہ، یِم چھِ جِناتَن تہِ۔ اَوَے انشاء اللہ بوٗزِو تُہۍ کہِ قرآن مجید چھُنہٕ صرف اِنسانَن ہٕنٛدِ خٲطرٕ کینٛہہ، اِنسانَن ہٕنٛدِ خٲطرٕ یوت چھُنہٕ، جِناتَن ہٕنٛدِ خٲطرٕ چھُ۔ توے یِتھ پٲٹھۍ زن انسانن منٛز مومن تہِ چھِ، کافر تہِ چھِ، انسانن منٛز صاحب کردار تہِ چھِ، بد کردار تہِ چھِ، انسانن منٛز فٲیدٕ واتناون وٲلۍ تہِ چھِ، نۄقصان واتناون وٲلۍ تہِ چھِ۔ یِتھے پٲٹھۍ چھِ جناتن منٛز تہِ، تتہِ تہِ چھِ مومن کینٛہہ، کینٛہہ چھِ کافر، تتہِ تہِ چھِ کینٛہہ بد کردار، کینٛہہ چھِ صحیح کردار۔ تتہِ چھِ کینٛہہ فٲیدٕ واتناون وٲلۍ، کینٛہہ چھِ نۄقصان واتناون وٲلۍ۔ توے چھُ پروردگار عالم اتھ سورہ مبارکس منٛز، یتھ زن عروس القرآن چھُ ونان، اتھ منٛز چھُ یِمن دۄشوٕنی خطاب کران۔ اتہِ چھُ ونان، وٕچھِو مےٚ کم کم نعمت چھِ تۄہہِ دِژمٕژ۔ کۭژاہ نعمت چھِ مےٚ تۄہہِ دِژمٕژ، ظٲہری نعمت، باطنی نعمت، جسمانی نعمت، روحانی نعمت، مادی نعمت، معنوی نعمت، دنیاوی نعمت، آخری نعمت۔ الحمدللہ، تُہۍ چھِو تلاوت کران، تلاوت گژھِ کرٕنۍ سورہ رحمانس منٛز، وٕچھِو کۭژاہ نعمت چھِ۔ مگر عزیزان گرامی، یقیناً اتھ سورس منٛز، یتھ منٛز پتہٕ پروردگار عالم أمِس انسانس تہٕ أمِس جِنس ونان، فَبِأَيِّ آلَاءِ رَبِّكُمَا۔ کیٛاہ سا ژٕ کیٛازِ کران کفران نعمت؟ مےٚ دِژ منا یہِ نعمت۔ باغات وٕچھ، دریا وٕچھ، سمندر وٕچھ، آسمان وٕچھ، زمیٖن وٕچھ، جنت وٕچھ، یہِ زِ نعمت ژٕ کیٛازِ کران کفران نعمت؟ تہٕ یہِ نعمت بیان کران کران مگر شروع کوٚرُن اتھ سورہ رحمانس بسم الرحمن۔ بسم اللہ الرحمن الرحیم۔ الرحمن۔ کیازِ؟ تمام نعمتن ہُنٛد مصدر تہٕ منبع چھِ رحمانیت۔ رحیمیت چھِ خاص۔ الحمدللہ، تُہۍ کرو اشارٕ، رحمانس تہٕ رحیمس منٛز کۭژاہ فرق چھِ۔ رحمان چھُ عام، کٲفرس پٮ۪ٹھ تہِ رحم کرن وول، مومنس پٮ۪ٹھ تہِ رحم کرن وول، کٲفرس تہِ نعمت دِنہٕ وول اور مومنس تہِ رحمت دِنہٕ وول، ہُمِس تہِ انعام دِنہٕ وول، ییٚمِس تہِ انعام دِنہٕ وول، ذرٕ ذرٕ کائنات پٮ۪ٹھ رحم کرن وول چھِ رحمانیت۔ یہِ کائنات چھِ رحمانیتُک مظہر، یعنی پروردگار عالم چھُ رحمان۔ رحیم، رحیم چھُ مخصوص، خاص رحم کرن قبول تِمن، یِم زن مؤمن آسن۔ پٔرِو صلوات ہمن محمد۔ ترحم رحیمیتُک تعلق چھُ مؤمنن سۭتۍ۔ اوے چھِ ونان رحمان دُنیاہس منٛز پرٛٮ۪تھ مخلوقس پٮ۪ٹھ رحم کرن وول، رحیم آخرتس منٛز أمۍ سٕنٛز رحمت، پروردگار عالم، أمِس رحمان سٕنٛز رحمت صرف مؤمنن۔ صرف تِہنٛدِ خٲطرٕ یِم صاحبانِ کردار آسن، صاحبانِ عمل صالح آسن۔ لہذا رحمان تمام نعمتن ہُنٛد مصدر تہٕ منبع، یِم تہِ نعمت چھِ اِنسانس واتان چھِ رحمان۔ اَمہِ پتہٕ فرماوان، وٕچھِو سا ساروی کھۄتہٕ بٔڑ نعمت کیٛاہ چھِ؟ الرحمن علم القرآن۔ تعلیٖمِ قرآن چھِ ساروی کھۄتہٕ بٔڑ نعمت۔ علمِ قرآن چھِ ساروی کھۄتہٕ بٔڑ نعمت۔ معرفتِ قرآن چھِ ساروی کھۄتہٕ بٔڑ نعمت۔ قرآنس سۭتۍ رشتہٕ آسُن چھُ ساروی کھۄتہٕ بٔڑ نعمت۔ یُس واقعاً اگر کانٛہہ وابستہٕ آسہِ، چنانچہ توے چھُ فرماوان سون پیغمبر سرور کائنات صلی اللہ علیہ وآلہ وسلم، تَلہٕ پرٛزنٲیِو، از کیٛاہ چھِ مُسلمانن دلیٖل، از کیٛاہ چھِ پریشٲنی؟ فرماوان، من اعطاه الله القرآن، ییٚمِس پروردگار عالمن قرآن آسہِ عطا کوٚرمُت، ییٚمِس پروردگار عالمن توفیق آسہِ دیُتمُت تلاوتِ قرآنُک، علمِ قرآنُک، فکرِ قرآنُک، ذکرِ قرآنُک، ییٚمِس انسانس قرآنٕچ نعمت پروردگار عالمن، قرآنُک سرمایہ آسہِ پروردگار عالمن عطا کوٚرمُت۔ فرأى أن رجلا، پتہٕ وٕچھِ سُہ کٲنٛسہِ انسانس کانٛہہ نعمت، أمِس وٕچھن بہترین بلڈنگ، أمِس وٕچھن بہترین کارٕبار، أمِس وٕچھن بہترین تجارت، أمِس وٕچھن بہرحال تمام چیٖز دُنیاوی، واریاہ واریاہ نعمتہٕ آسمٲنی پکان یہِ۔ فرماوان جناب محمد صلی اللہ علیہ وسلم، اگر أمۍ کٲنٛسہِ نعمت وٕچھِ، دُنیٲوی نعمت، پتہٕ گوٚژھ پننہِ جایہِ خیال، أمِس چھِ میانہِ کھۄتہٕ بہتر نعمت، میانہِ کھۄتہٕ افضل نعمت۔ بس یہِ آو خیال أمِس، ییٚمِس خۄدایَن قرآنٕچ نعمت آسہِ عطا کٔرمٕژ۔ فرماوان پیغمبر، فاستصغر عظیمة، عظیٖم نعمت زٲنِن لۄکٕٹ۔ ساروی کھۄتہٕ بوٚڑ نعمت یہِ زٲنِن صغیٖر۔ وصغر عظیما، یعنی معموٗلی زونُن یہِ عظیٖم نعمت، وعظم کبیرا، وعظم صغیرا، یۄس زن لۄکٕٹ نعمت ٲس، سۄ زٲنِن۔ آز چھُ یِہوٚے۔ یقیناً اَسہِ کتٮ۪ن چھِ پریشٲنی؟ تُہۍ وٕچھِو، از مُسلمان پننِس پانس چھُنہٕ نظر تراوان کینٛہہ، صاحبانِ قرآن یِم چھِ، اَسے قرآن یِژھ بٔڑ نعمت چھِ، اتھ پٮ۪ٹھ نہ نظر، ہُمو کٔر یِژھ ترقی، ہُم پٔکۍ یوٗت برونٛہہ، ہُم وٲتۍ یوٗت برونٛہہ، ہُم وٲتۍ یوٗت برونٛہہ۔ وٕچھان وٕنکیٚس دُنیاہَس منٛز کَتھ پَتہٕ پَتہٕ دوان یہِ اِنسان۔ حالانکہ اگر غور کرو، یہِ قرآن مجید چھا کیٛاہ اِنسانَس ترقی نِش رُکاوان؟ یہِ قرآن مجید چھا اِنسانَس منع کران؟ نہ، عزیزانِ گرامی، فرماوان جناب امام زین العابدین علیہ السلام۔ فرماوان، لو مات بین المشرق والمغرب، اگر یہِ کینٛژھا یتھ مشرق و مغربس درمیان چھُ، اگر یِم سٲری مرن، اگر یِم سٲری موت کِس کاسس منٛز گژھن تہٕ مرن یِم سٲری، لما استوحشت بعد ان یکون معی القرآن، اگر مےٚ سۭتۍ قرآن آسہِ، مےٚ گژھِ نہٕ ذرا تہِ وحشت۔ یعنی اگر سٲری مےٚ سۭتۍ رشتہٕ ژٹن، مگر قرآن آسہِ مےٚ سۭتۍ، مےٚ گژھِ نہٕ زٕہٕنۍ تہِ احساس بہٕ چھُس تنہا۔ الصلوات علی محمد۔ وۄنۍ امام زین العابدین علیہ الصلوۃ والسلام فرماوان، اکھ انسان اکھ، أمِس چھُ دُنیاہَس منٛز کۭتیاہ چیٖز چھِ، چاہے انسان، چاہے حیوانات، چاہے پرندٕ، چاہے چرندٕ، چاہے آسمان، چاہے زمین، چاہے سورج، چاہے چاند، چاہے آفتاب، چاہے ماہتاب، چاہے یِم تہِ چیٖز دُنیاہَس منٛز أمِس فٲیدٕ چھِ واتناوان، اگر یِم سٲری أمِس نِش جدا گژھن، امام فرماوان، اگر قرآن مےٚ سۭتۍ آسہِ، مےٚ چھُنہٕ پرواے کِہیٖنۍ۔ الحمدللہ، آز گوٚو یہِ ثٲبت۔ آز گوٚو ثٲبت یتھ کائناتس منٛز۔ کیازِ أسۍ چھِ وٕچھان، کیازِ عزیزانِ گرامی، اکھ یِم زن قرآنس پٮ۪ٹھ عمل چھِ کران، یِم زن پٔزۍ پٲٹھۍ یِمو قرآن روٚٹمُت چھُ، یِمو پٔزۍ پٲٹھۍ قرآن اپنومُت چھُ، دُنیا چھُ پابندی پٮ۪ٹھ پابندی، تۄہہِ کوٚروٕ توجہ؟ پابندی پٮ۪ٹھ پابندی، پابندی پٮ۪ٹھ، أسۍ دِمو نہٕ یہِ، أسۍ دِمو نہٕ یہِ، أسۍ دِمو نہٕ یہِ، أسۍ دِمو نہٕ یہِ۔ امام فرماوان، اگر سٲری تہِ جُدا گژھن، قرآن آسہِ سۭتۍ۔ لہذا امام سُنٛد نمایندٕ تہِ آواز دِوان، تُہۍ کۭژاہ پابندی لگٲیِو، تُہۍ کوتاہ اَسہِ پٮ۪ٹھ ظُلم کٔرِو، مگر یوٚتامَتھ قرآن اَسہِ سۭتۍ چھُ، تَتہِ تامَتھ چھَنہٕ اَسہِ ناکٲمی کینٛہہ، أسۍ چھِ کامیابٕے کامیاب دُنیاہَس منٛز۔ یا صلوات کٔرِو محمد۔ توجہ کٔرۍزیو۔ عزیزانِ گرامی، اگر قرآن مجید ییٖژ عظیم نعمت چھےٚ، یتھ متعلق صاحب نہج البلاغہ، خطیب زمانی، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان، "واعلموا انه لیس لأحد بعد القرآن فاتح۔" یا زٲنِو، فکر کٔرِو، غور کٔرِو، یُس قرآن آسہِ، تٔمِس نہ چھَنہٕ پتہٕ کُنہِ چیٖزٕچ ضروٗرت۔ سُہ نہ چھُنہٕ پتہٕ کُنہِ چیٖزَس محتاج، سُہ نہ چھُنہٕ، فاقہ گوٚو احتیاج، محتاج نہ چھُنہٕ کُنہِ چیٖزَس۔ انشاءاللہ بوٗز تۄہہِ مولایہِ کائنات سٕنٛدِ پتہٕ۔ تُہۍ وٕچھِو قرآن کیٛاہ چھُ۔ تُہۍ دِیِو اَسہِ انشاءاللہ روٗزِو تُہۍ اَتھ مُتوجہ چھِو تُہۍ۔ قرآن یَتھ منٛز مولا فرماوان، سُہ نہ چھُنہٕ محتاج، سُہ کَتہِ چھُ محتاج؟ پَتہٕ روزِ محتاج اِنسان، پَتہٕ روزِ محتاج سُہ تِمَن یِم دُشمنانِ اِسلام چھِ۔ مگر آز چھِ مُسلمان، أمِس نظر کَمَن کُنَتھ؟ تِمَن کُنَتھ یِم زَن قرآنَس توہیٖن کَران، تِمَن کُنَتھ یِم قرآنَس تذلیٖل کَران۔ أسۍ چھِ وٕچھان جایہِ جایہِ، اوترٕ تہِ گژھان، بار بار چھِ یِم چیٖز گژھان۔ أکِس جایہِ قرآن یِوان زالنہٕ، قرآن یِوان زالنہٕ، بہرحال یِم چیٖز ناکٲمی۔ بہٕ چھُس عرض کران کہِ یَس قرآن آسہِ، تَس چھُنہٕ کُنہِ چیٖزٕچ ضروٗرت۔ کیٛاہ مگر مُسلمان کیٛاہ چھُ مگر؟ یوٗت تِلاوت کران، یوٗت قرآن پران، یوٗت قرآنس آواز دِوان، اللہ اکبر، اللہ اکبر۔ شاید تہِ سرور کائنات فرماوان، یِہوٚے آواز قرآن مجید پانہٕ آواز دِوان کہِ مُسلمانن گوٚو کیٛاہ؟ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ اے میانہِ پروردگار، بہٕ چھُس اکھ شکایت ہٮ۪تھ آمُت۔ پیغمبر شکایت کران پننہِ اُمتٕچ، مُسلمان ہٕنٛز، ان قومی، میٲنۍ قوم، میٲنۍ اُمت، کیٛاہ سا، اتخذوا هذا القرآن مهجورا، یِمو کوٚر سون یہِ قرآن مہجور۔ یعنی مہجور کتہِ کوٚر؟ تلاوتے کران چھِ، مقابلے کران چھِ، کۭتیاہس کالس گژھِ اکھ قرآن ختم کرُن؟ نماز منٛز بِہِتھ، تیٚلہِ راز کیٛاہ، پریشٲنی کیٛاہ؟ تیٚلہِ کیٛازِ چھِ مُسلمان یوٗتاہ پریشان؟ قاضی عزیزانِ گرامی فرماوان، امام محمد باقر علیہ السلام۔ امام محمد باقر علیہ السلام فرمان، میٲنۍ جوان روزن متوجہ، فرماوان، قراء القرآن ثلاثہ۔ قرآنس تلاوت کرن وٲلۍ، قرآنس پرن وٲلۍ، قرآنس حفظ کرن وٲلۍ، یِم چھِ ترٛیٚیہِ قٕسمہٕ۔ ترٛیٚیہِ قٕسمہٕ چھِ یِم زن قرآنس تلاوت چھِ کران۔ رجل قرأ القرآن۔ اکھ چھُ سُہ اِنسان قرآن آسان پران، أمِس آسان دُنیٲوی مقصد، مےٚ گوٚژھ دُنیٲوی سرمایہِ بنُن، مےٚ گوٚژھ دُنیٲوی فٲیدٕ بنُن، مےٚ گژھن رۄپیہِ 10 بنٕنۍ، مےٚ گژھن رۄپیہِ 100 بنٕنۍ۔ پتہٕ چھُ اَمہِ قرآن کہِ ذٔریعہٕ بادشاہ نِش تقرب یژھان، صاحبانِ قدرت نِش تقرب یژھان۔ یعنی أمۍ سُنٛد مقصد چھُ تلاوتِ قرآن چھُنہٕ یہِ، فرمان امام محمد باقر۔ یہِ چھُ اکھ قرآن اَمہِ تلاوت کرن وول۔ دوٚیِم قرآنس تلاوت کرن وول رجل من قرأ، یُس قرآن چھُ پران بڑٕ تجوید تہِ، بڑٕ اکھ ووٚن مےٚ قرآن مجیدٕکۍ یِم زن قواعد چھِ، بہتریٖن طریٖقس پٮ۪ٹھ حرفس حفاظت کران، مگر قرآن کٮ۪ن احکامن، قرآن کٮ۪ن حدوٗدن چھُنہٕ خیال تھاوان۔ پران آسان قرآن، بہتریٖن قرآن پران، فرمان امام علیہ السلام، توے ونان، رب ضالٍ یا رب تال للقرآن یلعنہ القرآن۔ کۭتیاہ چھِ قرآنٕچ تلاوت آسان کران اور قرآن چھُ تِمن آسان لعنت۔ عزیزانِ گرامی، مےٚ کٔرۍزیو متوجہ، مقدمہ چھُ، تمہید چھِ مجلس، عزیزانِ گرامی۔ ونان، پانہٕ ونان زِ لعنت اللہ علی القوم الظالمین، پران قرآن، مگر ظلم کُس کران؟ أمۍ آسان پانہٕ خبر کوتاہ ظلم۔ لعنت اللہ علی المفسدین، پانہٕ فساد آسان برپا کران، لعنت کس کران؟ لعنت اللہ علی الغاصبین، لعنت اللہ علی الکاذبین، ابزان نام۔ عزیزانِ گرامی، امام فرماوان، یعنی أمِس چھِ حروف بہترین، أمِس چھِ قرائت بہترین، أمِس چھِ تجوید بہترین، مگر احکامن پٮ۪ٹھ نہٕ عمل کران، ترٛوومُت قرآن۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ صلوات کٔرِو بر محمد۔ امہِ پتہٕ فرماوان امام علیہ الصلوۃ والسلام، یِم زٕ قاری قرآن، یِمو چھُ قرآن ترٛوومُت۔ یِمن کتہِ چھُ قرآن؟ اگر یہِ قرآن یَس آسہِ، سُہ چھُنہٕ محتاج۔ قرآن یَس آسہِ، سُہ چھُنہٕ کٲنٛسہِ فقیٖر، سُہ چھُنہٕ کٲنٛسہِ نِش اَتھٕ دارنہٕ وول۔ مگر یِم زٕ، ترٛیٚیِم فرماوان، من قرأ القرآن، یُس قرآنٕچ تلاوت چھُ آسان کران، قرآن چھُ آسان پران، فوضع یا یضع دواء القرآن علی داء قلبہ۔ سُہ چھُ امہِ قرآن منٛز دوا کڑان، پننِس دِلس چھُ علاج آسان، پننِس دِلس چھُ آسان مضبوٗط آسان کران۔ یعنی اتھ منٛز چھُ دوا۔ یہِ دوا گژھِ انسان حٲصِل کرُن، امہِ سۭتۍ گژھِ دِل زندٕ گژھُن۔ دِل گژھِ صحت مند گژھُن، بلکہِ دوہٕے یوت نہٕ کینٛہہ، پانہٕ ونان قرآن مجید، وننزل من القرآن ما هو شفاء، دوہٕے یوت چھُنہٕ، اتھ منٛز چھُ شفا۔ قرآن مجید کوتاہ بہترین لفظ چھُ ووٚنمُت، یہِ ووٚنُن نہٕ قرآنس منٛز چھُ دوا، نہ حدیثس منٛز چھُ آمُت وننہٕ دوا اکھ۔ تتہِ چھُ آمُت، مگر قرآن ووٚن نہٕ پانہٕ دوا، قرآن ووٚن شفا۔ کیازِ؟ کوتاہ ظریف چھُ قرآن، اللہ اکبر، کوتاہ فصیح چھُ قرآن۔ کیازِ؟ ممکن چھُ دوا چھُ کُنہِ ساتہٕ انسان کھٮ۪وان، مگر شفا چھُس نہٕ بنان۔ مثلاً کیٛاہ چھِ بٮ۪مار چھُ جان، ہے بہٕ ہسا گژھٕ فلٲنۍ ڈاکٹرس، ہے دوا کھیوٚم، یوٗتاہ دوا کھیوٚم، مگر وۄنۍ چھُنہٕ مےٚ یِمن فرقا۔ یعنی دوا چھُس، مگر شفا چھُس نہٕ۔ لہذا قرآن مجید وَنان، قرآن چھُنہٕ دوا کینٛہہ، کانٛہہ دَپہِ مےٚ کھیوٚ تہٕ پتہٕ بنیو نہٕ شفٲیی۔ کانٛہہ وَنہِ مےٚ کوٚر استعمال تہٕ پتہٕ نہ، قرآن وَنان شفا۔ لہذا قرآن مجیدس منٛز چھُ شفا انسان سٕنٛدِ خٲطرٕ۔ قرآن مجید چھُ سانٮ۪ن دادٮ۪ن دوا، مگر یہِ دوا کرنہٕ خٲطرٕ چھُ نوٗر ضروٗرت۔ کٔرِو صلوات۔ اوے گژھِ قرآنس سۭتۍ نوٗر آسُن۔ اوے گژھِ قرآنس سۭتۍ سۭتۍ نوٗر آسُن، ورنہ قرآن نوٗرٕ بغٲر ہیٚکہِ نہٕ کِہیٖنۍ امہِ منٛز نیٖرِتھ۔ اتھ گژھِ نوٗر آسُن۔ توے چھُ ونان قرآن مجید، قد جاءکم من اللہ نور و کتاب مبین۔ تۄہہِ آیوٕ زٕ چیٖز، نوٗر، بیٚیہِ آوُ کتاب مبین، بیٚیہِ آوُ قرآن مجید۔ مگر امِچ تلاوت کۭژاہ اہم، امِچ تلاوت کۭژاہ اہم، میانیو عزیزو، توجہ کٔرۍزیو۔ قرآن مجید پانہٕ اعلان کران، فاقرؤوا ما تیسر من القرآن۔ پٔرِو سا، یہِ تُہۍ ہیٚکِو تیُتُے پٔرِو سا قرآن، قرآن پٔرِو، تلاوت کٔرِو۔ اللہ اکبر۔ مگر امہِ پتہٕ قرآن ونان، علم ان سیکون منکم مرضی وآخرون یضربون فی الارض یبتغون من فضل اللہ وآخرون یقاتلون فی سبیل اللہ۔ یہِ قرآن پانے ونان، قرآن پٔرِو، تمہِ پتہٕ ونان، خدا چھُ زانان کانٛہہ چھُ تۄہہِ منٛز بیمار۔ سُہ دَپہِ، بہٕ کَتہِ پَرٕ قرآن؟ بہٕ بٮ۪مار چھُس، مےٚ نہ ہٮ۪کہٕ نہٕ قرآنٕے پٔرِتھ۔ کینٛہہ آسن تِم، یضربون فی الارض، یِم دَو دَو آسن کران، تجارتہٕ خٲطرٕ، زراعتہٕ خٲطرٕ، تعلیٖمہٕ خٲطرٕ، کالج، یونیورسٹی، بازار، ہُپٲرۍ گٔے جلدی، مُلازمت خٲطرٕ دَو دَو کران۔ تِم آسن فضلِ خدا تلاش کران، تِم آسن معاش تلاش کران، تِم آسن الحمدللہ روزگار تلاش کران۔ تِم دَپن، أسۍ کَتہِ سا ہٮ۪کو پٔرِتھ؟ اَسہِ تہِ فرصتٕے چھَنہٕ۔ ہاں، ژیر ہسا گوٚو دُکان یَلہٕ ترٛاونَس۔ ہے، کالج ہسا گوٚو ژیر۔ ہے، یونیورسٹی ہسا گٔژھ یہِ، أسۍ کتہِ ہٮ۪کو پٔرِتھ؟ قرآن ونان، یُتُے یوت نہٕ کینٛہہ، وآخرون یقاتلون فی سبیل اللہ۔ کینٛہہ آسن تِم، یِم در راہِ خدا قتال آسن کران۔ جہاد نہٕ اتہِ نہٕ لفظ جہاد کینٛہہ، کیازِ جہاد تہٕ قتالس چھِ واریاہ فرق۔ جہاد چھُ عام، قتال چھُ خاص۔ مطلب کیٛاہ گوٚو؟ جہاد چھُ زیٚوِ سۭتۍ، جہاد چھُ انسانس حرکت سۭتۍ، جہاد چھُ اتھٕ ہلراونہٕ سۭتۍ، جہاد چھُ قلمہٕ سۭتۍ، جہاد چھُ پکنہٕ سۭتۍ۔ مگر قتال چھُ آسان کمہِ سۭتۍ؟ تلوارِ سۭتۍ، اسلحہ سۭتۍ۔ یہِ ہیٚکہِ نہٕ جہادٕے یوت، یہِ چھُ جہاد آسان، مگر چھُ قتال اتھ تحت۔ قرآن مجید ونان قتالس منٛز تہِ آسہِ۔ امہِ پتہٕ دپیو، بہٕ چھُس ہٮ۪کان قرآن پٔرِتھ، فاقرؤوا ما تیسر منہ، تمہِ پتہٕ تہِ پٔرِو قرآن، یُتُے ہیٚکِو تیُتُے پٔرِو۔ کٔرِو صلوات۔ الحمدللہ، قرآنُک استقبال چھُو تُہۍ کران۔ وۄنۍ چھُس بہٕ قرآنِ صامتہٕ یِم طرفہٕ اشارٕ کران۔ ییٚلہِ قرآنِ ناطق أسۍ تۄہہِ بایہِ برونٛہہ کنہِ عرض کرو، انشاءاللہ تُہۍ سوٗزِو پتہٕ پانہٕ تہِ صلوات، مگر بلند آواز سوٗزِو صلوات۔ اگر کۭژاہ تہِ جلدی آسہِ سٲنِس جوانس امتحان ہالس منٛز گژھنٕچ جلدی آسٮ۪س، دَپہِ بہٕ کَتہِ پَرٕ قرآن؟ کیٛاہ وَتہِ وَتہِ ہیٚکہِ نا سورہ توحید پٔرِتھ؟ کیٛاہ وَتہِ وَتہِ ہیٚکہِ نا سورہ حمد پٔرِتھ، سورہ فاتحہ پٔرِتھ؟ حالانکہ اَسہِ چھُ تھوٚومُت یاد سورہ فاتحہ پَران چھُ الگ مسئلہ، وۄنۍ انشاءاللہ تشریح کُنہِ ساتہٕ کرنہٕ۔ اَسہِ تھوٚومُت یاد یہِ چھُ مرنہٕ خٲطرٕ۔ فاتحہ چھا مرنہٕ خٲطرٕ؟ نہ، سورہ حمد۔ اور اگر عزیزانِ گرامی دُکاندارس جلدی آسہِ، کوتاہ تہِ آسہِ دُکاندار، اللہ اکبر، جلدی منٛز، تہٕ کیٛاہ قُلُف مُژراوان یا دُکان یَلہٕ ترٛاوان ترٛاوان ہیٚکہِ نا سورہ انا انزلنا تہِ پٔرِتھ؟ پٔرِو، قرآن پٔرِو، قرآنٕچ تلاوت کٔرِو۔ یِتھَے پٲٹھۍ سانٮ۪ن گرن منٛز ماجہِ بیٚنہِ وَنان فرصتٕے چھَنہٕ۔ ہے، کیٛاہ سا چھَنہٕ کٲم میٛٲنۍ تیٖژاہ؟ ہے، کیٛاہ سا ژوٚٹ کران کران ہٮ۪کن نا سورہ حمد پٔرِتھ؟ سۄ ژوٚٹ یۄس زن سورہ حمد پران پران یی تیار کرنہٕ، تتھ منٛز کۭژاہ برکت آسہِ؟ تتھ غذاہس منٛز کۭژاہ برکت آسہِ؟ یُس غذا ییہِ سورہ حمد پران پران رحمت کران۔ لہذا قرآن مجید نا فقط یوٗتاہ ہیٚکِو توے ونان جناب امام صادق علیہ السلام، پٔرِو صلوات۔ اہمیت وٕچھِو تلاوت قرآن، الحمدللہ، مراحل تۄہہِ برونٛہہ کنہِ، قرآن ناطق تہِ تہٕ قرآن صامت تہِ تہٕ نوٗر تہِ انشاءاللہ، مان انشاءاللہ تہٕ دٮ۪ماغ گژھِ سون نورانی انشاءاللہ۔ تو عزیزانِ گرامی، امام صادق فرماوان، ينبغي للمؤمن أن لا يموت۔ أکِس مومنس پزِ نہٕ کہِ سُہ مرِ یِتھَے پٲٹھۍ، قبل أن حتى يتعلم قرآن، یوٚتام نہٕ سُہ قرآن، أو يكون في تعلمه، یا گژھِ آسُن أتھۍ منٛز، سٹوڈنٹ گژھِ آسُن قرآن۔ ییٖژاہ تلاوت، اللہ اکبر، اللہ اکبر، کۭژاہ اہمیت چھِ اتھ تلاوتِ قرآنس، کۭژاہ اہمیت چھِ اتھ کُنسہِ قرآنس، کۭژاہ اہمیت چھِ یہِ قرآن گرٕ تھاونس۔ فرماوان امام موسیٰ کاظم علیہ الصلوۃ والسلام پننِس أکِس خاص صحابس، ییٚمِس ناو اوس حفص ابن غیاث۔ دوٚپنس، حفص، أتحب البقاء في الدنيا؟ کیٛاہ ژٕ چھُکھا یژھان دُنیاہَس منٛز باقٕے روزُن؟ زندگی چھُکھا یژھان؟ ییٚتہِ گوٚژھکھا روزُن؟ دوٚپنَس، نعم، اہن حظ، بہٕ روزٕ ہا ییٚتہِ۔ ییٚتہِ نیرٕ ہا نہٕ کینٛہہ۔ دوٚپنَس، کیٛازِ؟ لِمَ؟ کیٛازِ؟ کَمہِ خٲطرٕ چھُکھ یژھان ژٕ دُنیاہَس منٛز روزُن؟ میٛانیو جوانو، توجہ۔ اے امام تہِ مانن والیو، اہلِ بیت علیہم الصلوۃ والسلام ہٕنٛدیو عاشقو، بوٗزِو، امام فرموو، ژٕ کیٛازِ چھُکھ یژھان روزُن؟ دوٚپنَس، بہٕ حظ چھُس یژھان روزُن لقراءة قل هو الله أحد۔ اَمہِ موٗجوٗب چھُس یژھان روزُن، بہٕ پَرٕ ہا ییٚتہِ سورہ توحید۔ بہٕ پَرٕ ہا سورہ قل هو الله أحد۔ أمۍ ووٚن اَتہِ سورہ اَکھ، کیٛازِ بہرحال یہِ چھُ واریاہ تھوٚز کَتھ۔ اَتہِ ووٚنُن نہٕ قرآن پَرُن، کیٛازِ یہِ بہرحال یہِ چھِ معرفتٕچ کَتھ۔ یہِ چھِ عرفانٕچ کَتھ۔ نتہٕ سورہ توحید چھُنہٕ معموٗلی کینٛہہ۔ اللہ اکبر۔ سورہ توحید گژھِ پَرُن، اَتھ گژھِ سَزُن۔ فرماوان امام زین العابدین علیہ السلام، صلوات پٔرِو۔ فرمان امام زین العابدین علیہ الصلوۃ والسلام، ان اللہ عز وجل علم۔ پروردگار عالم اوس زانان، انہ یکون فی آخر الزمان، ییٚمہِ ساتہٕ آخر زمان آسہِ، آخر زمان یِیہِ اقوام، تَمہِ ساتہٕ آسن کینٛہہ قوم، تَمہِ ساتہٕ آسن کینٛہہ لُکھ، تَمہِ ساتہٕ آسن کینٛہہ جوان، تَمہِ ساتہٕ آسن کینٛہہ طالب علم متعنتون، یِم زن قرآن چٮ۪ن گہرائین منٛز وسن، یِم زن قرآن کٮ۪ن آیاتن ہٕنٛدِس بطنس منٛز وسن، یِم زن عمق کرن، سٮ۪ٹھاہ سرٛوٚن وسن۔ لہذا تِہنٛدِ خٲطرٕ چھُ پروردگار عالمن نازل کوٚرمُت سورہ قل ہو اللہ۔ تِہنٛدِ خٲطرٕ سورہ قل ہو اللہ احد، بیٚیہِ سورہ حدید چھِ گۄڈٕنِچہِ پانٛژھ آیات۔ یِم چھِ سانہِ خٲطرٕ، اگر باقٕے کانٛہہ ریسرچ چھُ یژھان کرُن، اللہ اکبر، کوتاہ ریسرچ کرِ، کوتاہ گہرایی منٛز وسہِ۔ تو عزیزان گرامی، اوے یہِ صحابی امام موسیٰ کاظم علیہ الصلوۃ والسلام چھُ عرض کران، بہٕ حض یژھان روزُن یتھ دُنیاہس منٛز، مگر کمہِ خٲطرٕ؟ بہٕ پرٕ ہا سورہ، بہٕ پرٕ ہا قرآن، بہٕ پرٕ ہا تلاوت قرآن۔ اللہ اکبر۔ بوٗزِو بشارت کیٛاہ دِژ میٲنۍ مولا، تُہنٛدۍ مولا۔ امام موسیٰ کاظم ونان اہمیت کۭژاہ چھِ اہل بیتن ہٕنٛز نظرِ منٛز تلاوت قرآنس تہٕ تعلیٖم قرآنس۔ اے کاش جوان، یہِ نہٕ از دپکھ ژٕ مےٚ چھنہٕ فرصتٕے، بہٕ کتہِ مُژراوٕ قرآن۔ اگر شۄنٛگن وقتن مُژراو قرآن، اوٚڑُے سبقہٕ بَر، ژورے آیات تہٕ بَر۔ کیٛازِ؟ فرماوان امام موسیٰ کاظم، من مات من اولیائنا و شیعتنا۔ اے حفص ابن غیاث، بوز، یُس سانیو دوستو منٛز، سانیو محبت کرن والیو منٛز، سانیو شیعو منٛز یُس ییٚمہِ دُنیا نیران چھُ، ولم یحسن القرآن، مگر أمِس آسہِ نہٕ پوٗرٕ قرآن پوٚرمُت، آسن نہٕ، أمِس آسہِ نہٕ حسنِ قرآن پٲدٕ کوٚرمُت کینٛہہ، أمۍ آسہِ نہٕ علمِ قرآن مکمل پٲدٕ کوٚرمُت کینٛہہ، علم فی قبرہ، یہِ مؤمن چھُ یِوان پرناونہٕ یہِ قرآن تٕہنٛزِ قبرِ منٛز۔ کٔرِو صلوات۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام فرماوان، اگر کٲنٛسہِ عشق آسہِ، محبت آسہِ قرآنس سۭتۍ، مگر قرآن ہیوٚکُن نہٕ ٹھیٖک پٲٹھۍ پٔرِتھ دُنیاہس منٛز کینٛہہ، ییٚمہِ دُنیا درٛاو، علم فی قبرہ۔ کتٮ۪ن چھُس یِوان درس دِنہٕ؟ قبرس منٛز۔ برزخ أہنٛدِ خٲطرٕ مدرس، برزخ أہنٛدِ خٲطرٕ یونیورسٹی، برزخ أہنٛدِ خٲطرٕ کالج، علوم قرآنُک کالج، علوم قرآنُک مدرسہٕ برزخ۔ اتے ونان ہن مولا، کیٛازِ، ضروٗرت کیٛاہ چھِ؟ موٗد، یہِ ییٚمہِ دُنیا درٛاو، أمِس کیٛاہ چھُ ضروٗرت وۄنۍ اَتہِ یی یہِ قرآن پرناونہٕ؟ فرماوان، لیرفع اللہ من درجۃ بہ، تاکہ پروردگار عالم چھُ أمۍ سُنٛد اکھ درجہٕ ہُراوان۔ کیٛازِ؟ جنتس چھِ تِتی درجات، ییٖتیٛاہ قرآن مجید چھِ آیت چھِ۔ اکھ اکھ آیت چھِ اکھ اکھ درجہ، اکھ اکھ آیت چھِ اکھ اکھ درجہ۔ أمِس یہِ وننہٕ، اقرأ وارقى، پرو آیت پکو برونٛہہ، پرو آیت پکو برونٛہہ۔ السلام علیکم محمد۔ تہٕ یُس قرآن اَسہِ قبرِ منٛز یی تعلیٖم دِنہٕ، أمِس کۭژاہ معرفت گژھِ آسٕنۍ، اَتھ سۭتۍ کوتاہ اُنس گژھِ آسُن، اَتھ سۭتۍ کوتاہ پیار گژھِ آسُن۔ یہِ نہٕ اَتھ شک کرکھ۔ یقیناً برزخ چھُ سانہِ خٲطرٕ مدرسہٕ، برزخ چھُ سانہِ خٲطرٕ کمالٕچ جاے، قبر چھِ سانہِ خٲطرٕ اَسہِ کمالس تام واتناونٕچ جاے۔ چنانچہ عزیزان گرامی، حضرت علامہ طباطبائی علیہ الرحمہ، جن سُنٛد تفسیر چھُ تفسیر المیزان، تٔمۍ سُنٛد شاگرد، ییٚمِس ونان چھِ سید جواد کربلائی۔ یہِ سید جواد کربلائی علامہ طباطبائی سُنٛد شاگرد یہِ بیان کران، دپان، بہٕ ہسا گوس یِتھے پٲٹھۍ تبلیغس أکِس گامس۔ وٕچھِو سٲنۍ ذمہ دٲری کۭژاہ چھِ، ییٚمہِ محرمٕچ ذمہ دٲری کۭژاہ چھِ، یِمن مجالسن ہٕنٛز ذمہ دٲری کۭژاہ چھِ۔ عزیزان گرامی، اور برزخ کِتھ پٲٹھۍ چھُ سانہِ خٲطرٕ تمام اَسہِ کمالس تام واتناوان۔ الصلوات علی محمد۔ رٔلِتھ مِلِتھ پٔرِو بلند آواز صلوات۔ فرماوان تبلیغ کرنہِ أکِس گامَس منٛز گوٚوُس، اَتہِ سَمکھیو مےٚ شخص اکھ۔ یہِ اوس بُڈٕ، چاہے 70 وُہُر اوس، چاہے 75 وُہُر اوس، یہِ اوس سَمکھیو۔ مےٚ کٔر أمِس سۭتۍ کَتھا باتھا۔ ییٚلہِ مےٚ أمِس سۭتۍ کَتھا باتھا کٔر، مےٚ دوٚپ، بوزُن، أمِس چھُنہٕ اہلِ بیتَن ہٕنٛز وَتھ کٲنٛسہِ ہٲومٕژ۔ أمِس چھَنہٕ وَتھٕے ہٲومٕژ کٲنٛسہِ اہلِ بیتَن۔ یہِ چھُنہٕ زانٲنی اہلِ بیتَن۔ یعنی یُس نوٗر قرآنَس سۭتۍ چھُ، قرآن ییٚلہِ نوٗرَس چھُ زانان، تہٕ قرآنَس کَتہِ آسہِ زانان؟ بہرحال دَپان، مےٚ کٔر کَتھا باتھا أمِس سۭتۍ، مےٚ دوٚپ، بوزُن، یہِ چھُنہٕ دُشمنِ اہلِ بیت کینٛہہ، یہِ چھُنہٕ دُشمنِ مولایت کینٛہہ، بلکہِ أمِس چھَنہٕ کٲنٛسہِ وَتھٕے ہٲومٕژ۔ یہِ کۭژاہ ذِمہٕ دٲری چھِ، یُس آسہِ نعرٕ دِوان، بہٕ چھُس مولایی، یُس نعرٕ آسہِ دَپان، بہٕ چھُس مجلس برپا کران، یُس نعرٕ آسہِ دِوان، بہٕ چھُس یِم نیک کامہِ کران، الحمد، خۄدا تعالیٰ دِیِن توفیٖق۔ چنانچہ دَپان، مےٚ چھوڑ وۄنۍ أمِس، مےٚ دوٚپ، وۄنۍ گوٚژھ یہِ کُنہِ پٲٹھۍ میٛانہِ کَتھٕ بوزٕنۍ۔ مےٚ دوٚپمَس، ہیا، مےٚ چھِ کیٛاہ؟ یہِ وَن سا، تۄہہِ کُس چھُو سردار؟ دَپان، أمۍ دوٚپ، مےٚ ہسا چھُ فلٲنۍ ہسا چھُ سردار۔ اچھا، تٔمِس کۄس ہسا طاقت چھِ؟ ہے، تٔمِس ہسا چھُ طاقت، تٔمِس چھِ 400 گُرۍ، 400 اوٗنٹ، 400 باغات، 400 دُکانات، یہِ چھُ گٔنٛزراوان 400۔ ہے، تُہُنٛد سردار چھُ بڑٕ طاقتور، قۄدرت وول، طاقت وول، مالدار، سرمایہ دار، نظام صاحب۔ وۄنۍ چھُ سید جواد فرماوان، دَپان، بہٕ چھُس دَپان، یہِ گوٚژھ وۄنۍ مےٚ پرٛژھُن۔ بہرحال، کُنہِ پٲٹھۍ چھُ أمۍ پرٛژھ واپس أمِس۔ دوٚپُن، ژےٚ ووٚنُتھ مےٚ سردار، مےٚ ووٚن مےٚ میون سردار کُس چھُ، کوتاہ چھُ تٔمِس طاقت، وۄنۍ وَن چون سردار کُس چھُ۔ دَپان، مےٚ دوٚپمَس، میون سردار چھُ جناب علی علیہ السلام۔ شیر جوان، حیدر کرار حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ تسٕنٛدِس ناوس پٮ۪ٹھ سوزن وول سون آواز بُلند سلوات۔ عزیزانِ گرامی، دَپان، مےٚ دوٚپمَس، میون سردار چھُ جناب علی۔ دَپان، یہِ ووٚن اَسہِ، وَن سا چٲنِس سردارَس کوتاہ طاقت چھُ، أمِس جناب علیَس کوتاہ طاقت چھُ۔ دَپان، مےٚ دوٚپمَس، تٔمِس نہ چھُ گُرۍ، نہ چھِس اوٗنٹ، نہ چھِس دُکانات، نہ چھِس باغات۔ دوٚپُس، تیٚلہِ؟ دوٚپمَس، تٔمِس چھُ یوٗتاہ طاقت۔ دُنیاہَس منٛز اگر کُنہِ تہِ جایہِ کانٛہہ اِنسان مُشکِلَس منٛز یِیہِ ہٮ۪نہٕ، گِرفتار گژھِ، پریشان گژھِ، سُہ کٔرتن میٲنِس مولاہَس آلو۔ میون مولا چھُ فوراً واتان، تٔمِس چھُ مُشکِل آسان۔ انشاءاللہ تُہۍ بوٗزِو واقعی قرآنٕکۍ مُشکِل گٔے آسان، جناب علی علیہ الصلوۃ والسلام اصحابن مُشکِلات کٔرِنۍ آسان۔ قرآنس منٛز اگر مُشکِلات گٔے پٲدٕ اصحابن، پرن والٮ۪ن، بوزن والٮ۪ن، اتھ گژھِ نوٗر آسُن۔ یہِ نوٗر گژھِ اتھ قرآنس سۭتۍ آسُن، اتھ کِتابہِ سۭتۍ گژھِ یہِ نوٗر آسُن۔ الحمدللہ، وٕچھو یہِ کُس نوٗر آسہِ۔ تو عزیزانِ گرامی، دپان مےٚ ووٚن تٔمِس کہِ تیوٗت چھُ میون سردار طاقتور۔ دپان ہُمۍ دوٚپ، ہے، تیٚلہِ چھُ چون سردار زبردست طاقتور۔ یعنی دُنیاہس منٛز کُنہِ تہِ جایہِ اگر کُنہِ مُشکِلس منٛز کانٛہہ گِرفتار گژھِ، چٲنِس سردارس کرِ آلو تہٕ چون سردار صاحب مدتس واتان، تٔمِس فوراً میون سردار مدتس واتان۔ اَمہِ پتہٕ وَنان سید جواد، دَپان، مےٚ دوٚپ، وۄنۍ نہ چھُنہٕ اَمہِ کھۄتہٕ زیادٕ أمِس وَنُن کینٛہہ۔ تامَتھ گوٚو بیول وَوُن، ولایتُک بیول، محبت اہل بیتُک بیول۔ اَمہِ نوٗرٕچ تجلی ترٛٲونَس دِلَس منٛز، یُس نوٗر قرآن خٲطرٕ ضروٗری چھُ۔ نتہٕ یی نہٕ قرآن سمجھس منٛز، نتہٕ ہٮ۪کو نہٕ قرآن منٛز شفا کٔڑِتھ، نتہٕ ہٮ۪کو نہٕ قرآن منٛز مطالب کٔڑِتھ، یوٚتامَتھ نہٕ اَتھ سۭتۍ یہِ نوٗر آسہِ۔ اَسہِ چھِ ؤٹِتھ کِتاب۔ تہٕ عزیزانِ گرامی، دَپان، مےٚ ووٚن یُتُے یوت، بس بہٕ درٛاس۔ دَپان، بہٕ آس پَنُن وطن واپس۔ ییٚلہِ بہٕ پَنُن وطن واپس آس، 6 رٮ۪تھ گٔے، مےٚ پیوٚو یاد۔ مےٚ اوس فلٲنۍ جٲے أکِس اِنسان سٕنٛدِس دِلَس منٛز ولایتُک کُل ووٚومُت۔ مےٚ ترٛووا تَتھ آبا؟ مےٚ تَتھ آبٕے ترٛوو نہٕ، اَتھ گژھِ سَگ آسُن۔ بہٕ کیٛازِ بیوٗٹھُس گَرِ؟ بہٕ کیٛازِ گوس غافل؟ دَپان، بہٕ درٛاس۔ دَپان، ییٚلہِ بہٕ درٛاس، بہٕ ووتُس بیٚیہِ تٔتھۍ گامَس منٛز، تَتھ بستی منٛز۔ مےٚ پرٛژھ، ہے، یہِ ؤنۍ سا بُڈٕ کوٚت گوٚو؟ 70 وُہُر، 60 وُہُر، توجہ کٔرۍزیو میٛانیو جوانو۔ اللہ اکبر، اللہ اکبر۔ یہِ کوٚت سا گوٚو؟ بہٕ گٔیَس موٗد۔ سُہ درٛاو ییٚمہِ دُنیا۔ دَپان، مےٚ گوٚو سٮ۪ٹھاہ افسوس، افسوس۔ مےٚ کونہٕ ترٛایو تَتھ کُلِس سَگ؟ مےٚ کیٛازِ ترٛوو نہٕ تَتھ آب؟ مےٚ کیٛازِ پھٲلٲو نہٕ تَتھ؟ مےٚ کیٛازِ کٔر نہٕ تَتھ پرورش؟ بہرحال، دوٚپُکھ، وۄنۍ سا أمِس قبر کَتہِ؟ بہٕ گوس تٕہٕنٛزِ قبرِ پٮ۪ٹھ، فاتحہ پوٚرُم، اورٕ آس۔ تُہٕنٛدِس فرزندس ؤنِو، بہٕ ہسا اوسُس چون مہمان۔ دپان، بہٕ روٗدُس اَتہِ۔ ییٚلہِ بہٕ اَتھ گرس منٛز روٗدُس، مےٚ وُچھ خواب۔ خوابس منٛز چھُس وُچھان یہِ بُڈٕ أکِس جایہِ بِہِتھ۔ برونٛہہ کنہِ بوٚڑ بارٕ دالان اور بوٚڑ بارٕ گیٹ، یہِ أتی بِہِتھ۔ یُتھُے بہٕ وُچھنس، دپان، ہے سا جوان، وۄنۍ آکھا ژٕ؟ دوٚپُس، ہے، ژٕ وَن سا، ژٕ کَتہِ؟ دوٚپُس، ژےٚ چھے نہٕ پتہ۔ ییٚلہِ ژےٚ ووٚنُتھ یہِ کہِ میون سردار چھُ یوٗتاہ طاقتور کہِ اگر دُنیاہَس منٛز کُنہِ تہِ جایہِ کانٛہہ کُنہِ مُشکِلَس منٛز گرفتار گژھِ، میٲنِس سردارَس کٔرِن اعلان، میون سردار چھُس واتان تہٕ فوراً چھُس مُشکِل آسان کران۔ بس، مےٚ آو تَنہٕ پٮ۪ٹھ دِلَس منٛز محبت۔ مےٚ دوٚپ، وۄنۍ وٕچھ ہا بہٕ یہِ سردار۔ بہٕ وٕچھ ہا یہِ سردار، بہٕ تڑپیوس۔ میانیو عزیٖزو، أمۍ بوٗز اَکہِ لَٹہِ علی۔ أمۍ بوٗز اَکہِ لَٹہِ علی۔ أسۍ کۭژاہ لَٹہِ چھِ علی علی وَنان؟ أسۍ کۭژاہ لَٹہِ چھِ نعرۂ حیدری لگاوان؟ أسۍ کۭژاہ لَٹہِ چھِ علی مولا، علی مولا بلند کران؟ کاش کہِ أسۍ توجہ کرہو، عزیزانِ گرامی۔ یہِ کوتاہ تڑپیو، دوٚپُس، بہٕ چھُس تڑپان، بہٕ وٕچھان سُہ۔ أتھۍ منٛز آو ملک الموت تہٕ بہٕ ہسا نیوٗس۔ ییٚلہِ بہٕ نیوٗہَس تہٕ قبرِ منٛز تھووُس۔ ییٚلہِ قبرِ منٛز تھووہَس، اَتے آے وۄنۍ منکر و نکیر مےٚ سوال کرنہٕ۔ یِم چھِ مےٚ سوال کران، مےٚ چھُنہٕ سوالس جواب کینٛہہ۔ أکۍ ملکن ووٚن بیٚیِس ملکس، تُل بۄرزٕ۔ أمِس لاے تِتھٕ پٲٹھۍ یُس أمۍ سٕنٛز قبر نوٗرٕ سۭتۍ یِیہِ، نارٕ سۭتۍ یِیہِ بَرنہٕ۔ تہٕ نارٕے نار گژھِ آسُن۔ دَپان، یُتھُے مےٚ بوٗز، وَنان أمِس سۭتۍ جوادس، دوٚپُس، یُتھُے مےٚ یہِ بوٗز، مےٚ پیوٚو یاد، ژےٚ اوسُے ووٚنمُت میون سردار کوتاہ طاقتور، کوتاہ مُشکِل کُشا چھُ۔ بس مےٚ پیوٚو یاد، مےٚ دیُت صدا یا علی۔ یُتھُے مےٚ دیُت صدا یا علی، تیُتھُے گوٚو میانہِ قبرِ منٛز ظٲہِر نوٗرِ علی علیہ السلام۔ نوٗرِ علی ظٲہِر گژھنس پٮ۪ٹھ تُلُن بہٕ شوٗبے یِژھٕے کمزور صلوات۔ یعنی یہِ چھُ اعلان کہِ پرٛٮ۪تھ قبرِ منٛز چھُ واتان جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ انشاءاللہ بہرحال دلیل چھِ اَسہِ۔ انشاءاللہ یہِ نوٗر گژھِ آسُن۔ دپان بس آو سوالن دیُتُن جواب۔ یعنی میانہِ بدلہٕ میون مُشکِل کوٚرُن تہٕ آسان۔ مگر اے سید، سید جواد، ژےٚ ما ووٚنُتھ سُہ چھُ امام؟ ژےٚ ووٚنُتھ یوت یہِ چھُ میون سردار۔ ژےٚ ما ووٚنُتھ ولایت؟ ژےٚ ما ووٚنُتھ امامت؟ دوٚپنس، بس، تٔمۍ کٔر مُشکِل کُشٲیی مےٚ، تٔمۍ چھِ مےٚ تھٲومٕتۍ یِم زٕ نفر، ہٲوۍنس تَتہِ زٕ نفر، دوٚپنس، یِم چھِ مےٚ ولایت پرناوان۔ یِم چھِ اُستاد تھٲومٕتۍ أمۍ نوٗرن میانہِ خٲطرٕ، کہِ یِم پرناوَن مےٚ ولایت، یُتھُے مےٚ ولایتُک امامتُک نصاب مُکمل گژھِ، یہِ دروازٕ گژھِ میانہِ خٲطرٕ یَلہٕ تہٕ بہٕ گژھٕ تَمے ساتہٕ جنتس منٛز دٲخِل۔ تہٕ برزخ چھُ سانہِ خٲطرٕ مدرسہٕ۔ برزخ چھُ سانہِ خٲطرٕ یونیورسٹی، مگر کمہِ خٲطرٕ؟ یس قرآن سۭتۍ عشق آسہِ، یس قرآن سۭتۍ محبت آسہِ، یس قرآنُک احترام آسہِ، عزیزانِ گرامی، یُس قرآنس تعظیم کرِ۔ لہذا یہِ قرآن چھُ سمجھ، یہِ قرآن گژھِ آسُن سانٮ۪ن گرن منٛز، سانہِ زندگی منٛز۔ پگاہ گژھِ نہٕ پیغمبر ونُن، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ اے میانہِ پروردگار، اے میٲنۍ قومن ترٛوو۔ یہِ نہٕ پگاہ اَسہِ پروردگار عالم سُنٛد حبیب ونہِ تۄہہِ ترٛووُ قرآن، اَسہِ کتہِ ترٛوو قرآن؟ نہ، الحمدللہ، الحمدللہ، اتھ پٮ۪ٹھ کرو فخر۔ أسۍ چھِ وٕنکیٚس توے بِہِتھ، کیازِ یہِ عزادٲری چھِ قرآنٕچ حفاظت، یہِ ماتم دٲری چھِ قرآنٕچ حفاظت، یہِ کربلا چھُ قرآنٕچ حفاظت، یہِ عاشورہ چھُ قرآنٕچ حفاظت۔ واقعاً عزیزانِ گرامی، لہذا أکِس حسینیَس کوتاہ پیار گژھِ اتھ قرآنس سۭتۍ آسُن، أکِس عزادارس کوتاہ محبت گژھِ اتھ قرآنس سۭتۍ آسُن۔ کیازِ تُہۍ چھِو نا بہتر زانان، تُہۍ چھِو نا بہتر معلوم کہِ ییٚمہِ ساتہٕ سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد سرِ مبارک نیزس پٮ۪ٹھ آو بلند کرنہٕ، تلاوت کٔر امام حسین۔ تلاوت کتِچ کٔرٕن؟ قرآنِ پاکٕچ تلاوت کٔرٕن نا۔ دُنیاہس دیُتُن ہٲوِتھ، تُہۍ چھِو حافظ، تُہۍ ٲسِو پران، پران قرآن، مگر توٚتُے تامَتھ ہیٚکِو پٔرِتھ قرآن، یوٚتامَتھ زن تۄہہِ تُہنٛدِس بدنس منٛز زُو روزِ، روح روزِ، مگر أسۍ چھِ محافظ قرآن۔ محافظ قرآن سٕنٛز شان چھِ یہِ، بدن ٲسۍتن کربلاہس منٛز، سر ٲسۍتن نٲزس پٮ۪ٹھ، أسۍ کرو تلاوت، أسۍ پرو تلاوت۔ یہِ اوس نا ثابت، کیٛازِ؟ اعلان کیٛازِ کوٚر سرکار سید الشہداء؟ اتھ قرآنس سۭتۍ محبت، دوٚپُن، دربار یزیدس منٛز وات، تتہِ وٕچھکھ یزید کیٛاہ اوس یژھان۔ یزیدس کس سۭتۍ ٲس لڑٲے؟ حسینس سۭتۍ کیٛاہ؟ حسینس سۭتۍ ٲس نہٕ لڑٲے۔ نہ۔ سرکار سید الشہداء ونان، وٕچھ، ییٚلہِ میون سر برونٛہہ کنہِ آسٮ۪س، اتے ونہِ یزید، سُہ کتہِ اوس قرآن، سۄ کتہِ ٲس وحی، سُہ کتہِ آیو جبریل؟ یہِ اوس محمدن اکھ کھیل اکھ کوٚرمُت۔ حکوٗمت نہٕ دُشمنی ٲس قرآنس۔ یزیدس، مگر توٚر فکرِ یزیدس، یہِ قرآنٕکۍ محافظ کم چھِ۔ توٚر فکرِ یزیدس، یہِ قرآنس رٲچھ کرن وٲلۍ کم چھِ۔ بس عزیزان گرامی، انشاءاللہ خدا تعالیٰ ہس منٛگہٕ بہٕ تہِ توفیق، تُہۍ تہِ مٔنٛگزیوس توفیق، یِمن مجالسن منٛز قرآن صامت، قرآن ناطق، امہِ نوٗرٕچ تجلی گژھِ انشاءاللہ سارنٕے دِلن منٛز روشن گژھٕنۍ۔ انشاءاللہ تیٚلے زانو أسۍ یہِ عشرہ روزِ انشاءاللہ کامیاب، انشاءاللہ کامیاب روزِ۔ اللہ اکبر، اللہ اکبر۔ تہٕ حسین أتھۍ قرآنس حفاظت کرنہٕ خٲطرٕ اللہ اکبر تیٲری کران، مدینہ منٛز نیران۔ اللہ اکبر۔ تمہِ ساتہٕ، ییٚمہِ ساتہٕ زن حسین علیہ الصلوۃ والسلامس بیعت آیہِ منٛگنہٕ، کر یزید سٕنٛز بیعت؟ یہِ ٲس نہٕ حسینس بیعت کرٕنۍ، یہِ ٲس قرآنس بیعت کرٕنۍ۔ یہِ اوس نہٕ حسین مٹاوُن، یہِ اوس قرآن۔ اللہ اکبر، پننِس چاہتس منٛز انُن۔ سرکار سید الشہداء علیہ الصلوۃ والسلام، اللہ اکبر، اتھ دربارس منٛز۔ مگر کم ہاشمی جوان ٲسۍ امام حسین علیہ الصلوۃ والسلامس سۭتۍ۔ یقیناً کیازِ؟ ییٚمہِ ساتہٕ دربارس منٛز بُلاونہٕ آو سرکار سید الشہداء، جناب زینبس ووٚنُن، "بیٚنہِ، مےٚ چھُ ناد آمُت دِنہٕ، دربارس منٛز چھُ گژھُن ولید بن عقبہس برونٛہہ کُن۔" جناب زینب چھَس عرض کران، "واے، بہٕ دِمے نہٕ تنہا گژھنہٕ کینٛہہ۔" علی اکبر تھوٚد، عباس تھوٚد، قاسم وٕچھُکھ ژٕ پتھ، گٔژھِو بیٚنِس بٲیِس سۭتۍ واتنٲیِو ؤنِو دربارس منٛز۔ ییٚلہِ دربارس قریب وٲتۍ، اللہ اکبر، امام حسینن فرموونکھ، "تُہۍ روٗزِو نیٚبرٕ کَنہِ، تُہۍ روٗزِو نیٚبرٕ کَنہِ، اندر گٔژھِو۔ ہاں، اگر میٲنۍ آواز بلند گژھِ، تیٚلہِ کٔرۍزیو ؤنِو۔" حسین تنہا، اسلحہ نہٕ کِہیٖنۍ، سامان نہٕ کِہیٖنۍ، اندر درٛاو حسین علیہ الصلوۃ والسلام مدینہ کِس گورنرس برونٛہہ کنہِ۔ اَتہِ چھُ وَنان مدینُک گورنر، یزید چھُ بیعت منٛگان۔ یزید سُنٛد خط چھُ آمُت، بیعت چھِ کرٕنۍ۔ امام حسینن فرموونس، یہِ چھُنہٕ معموٗلی مسلہٕ کینٛہہ۔ اللہ اکبر۔ گاش پھٔلِو، یہِ گوٚو پگاہ دۄہلہِ عوامس برونٛہہ کنہِ یہِ مسلہٕ ترٛاوُن۔ اللہ اکبر، تُہۍ چھِو بہتر زانان یِم مطالب تۄہہِ برونٛہہ کنہِ۔ اتٮ۪ن اوس مروان، یُس ونان چھُس، ولید یہِ نہٕ حسین یلہٕ ترٛاوِ ہے۔ اللہ۔ کیٛازِ؟ اگر حسین اتھٕ منٛز درٛاو، یہِ پتہٕ یی نہٕ دُبارٕ کینٛہہ۔ بس فوراً ونان چھِ، مےٚ کوٚر حسین یلہٕ مروان۔ مروان، چٲنی ہمت، بوز، مثلی لا یبایع مثل یزید۔ مےٚ ہیوٗ ہیٚکہِ نہٕ یزیدس ہِوِس بیعت کٔرِتھ۔ یہِ ووٚنُن نہٕ بہٕ کرٕ نہٕ یزیدس سۭتۍ بیعت۔ نہ، پرٛٮ۪تھ دورس منٛز آسان یہِ مسلہٕ۔ یزید تہِ آسہِ، یزید سُنٛد کردار آسہِ، حسینی کردار گژھِ آسُن۔ امام حسین فرماوان، کانٛہہ تہِ زمانہٕ آسہِ، تمہِ ساتہٕ ونہِ اپُز پٔزِس، ژٕ کر میٲنۍ بیعت۔ بے ایمٲنی ونہِ ایماندٲری، ژٕ کر میٲنۍ بیعت۔ اللہ اکبر، جوانس چھُ سونٛچُن، حسینس سۭتۍ چھُسا کِنہٕ یزیدس سۭتۍ چھُس؟ جزاکم ربکم عزیزان گرامی۔ حسین درٛاو نٮ۪بر۔ ییٚلہِ گرٕ ووت حسین، تہٕ جناب حسینس ووٚنُن، وۄنۍ چھُنہٕ مدیٖنس منٛز روزنٕچ جاے۔ اَسہِ پَزِ مدیٖنہٕ منٛزٕ نیرُن۔ اللہ اکبر، اللہ اکبر۔ عزادارو تیٲری گٔیہِ مدیٖنہٕ منٛزٕ نیرُن وۄنۍ۔ امام حسینن کوٚر سفرُک ارادٕ، راوی بیان کران، کمہِ اہتمام درٛاو حسین علیہ الصلوۃ والسلام۔ آو پیغمبر اسلام صلی اللہ